السلام علیکم، بہٕ چھُس شوکت احمد، جی ٹی محلہ ہنگا پٮ۪ٹھ۔ مےٚ چھُ فورتھ پرٛایمری ہُنٛد اِنٛگلِش پَرناوان وٕنکیٚنَس۔ تہٕ میون أزیُک ٹاپِک چھُ رِٹن اِن مارچ۔ ٹاٹھیو گوٚبریو، چوٗنٛکہِ آز چھِ اَسہِ یِم لیسنٕکۍ کوسچن کَرٕنۍ۔ کوسچن چھِ مےٚ بَنٲومٕتۍ، کوسچن چھِ مےٚ لیکھمٕتۍ پننہِ کاپی پٮ۪ٹھ۔ بہٕ ترٛاوٕ اَمیُک فوٹوگراف تۄہہِ واٹس ایپَس۔ وۄمید کَرٕ بہٕ یہِ زِ تُہۍ کٔرِو کاپی مینٹین۔ ہنا کَرٕ بہٕ یِمہٕ سَمجھاونٕچ کوٗشِش تہٕ یہِ اُمید تھٲیِتھ کہِ تُہۍ بوٗزِو بَڑٕ غور سان یہِ لیسن، یِمَن کوسچن، تہٕ اَمہِ پَتہٕ کٔرِو تُہۍ کاپی پٮ۪ٹھ لیکھنٕچ کوٗشِش۔ تہٕ گۄڈٕنیُک کوسچن چھُ، یہِ چھُ ژوٗرِم لیسن، فورتھُک اِنٛگلِش، رِٹن اِن مارچ چھُ لیسنَس ناو۔ گۄڈٕنیُک کوسچن چھُ، What are the people in the poem doing? یُس اَسہِ یہِ پویِم پٔر، یُس اَسہِ یہِ لیسن پوٚر، اَتھ منٛز پٔر اَسہِ لوٗکَن ہٕنٛز دٔلیٖل کہِ یِم کیٛاہ چھِ کَران۔ اَسہِ لیوٚکھ آنسَر اَتھ، The people are doing work, hard work in their fields. لُکھ چھِ پنٛنٮ۪ن کارَن منٛز مَست بَڑٕ زبردست محنت کَران۔ یہِ چھُ اَمیُک جواب۔ دوٚیِم کَتھ، دوٚیِم سوال چھُ، Why do the cattle not raise their heads? یِم زَن چاروٲے چھِ، یِم کیٛازِ چھِنہٕ پَنُن کَلہٕ تھوٚد تُلان کینٛہہ؟ آنسَر لیوٚکھ اَسہِ، The cattle are grazing the grass. چوٗنٛکہِ یِم کیٹل چھِ، کیٹل گٔے جانوَر، چاروٲے، یِم چھِ گاسہٕ کھٮ۪وان، so they are not raising their heads. گاسہٕ چھُ بَڑٕ اَصٕل گاسہٕ، تہٕ اَوَے چھِنہٕ یِم کَلہٕ تھوٚد تُلان کینٛہہ۔ ترٛیٚیِم question, What does the poet compare snow with? وۄنۍ سُہ، یُس یہِ پویِٹ چھُ، یُس یہِ ولیم ؤرڈس ؤرتھ چھُ، ییٚمۍ یہِ پویِم لیٚچھمٕژ چھِ، شیٖنَس کَتھ سۭتۍ چھِ أمۍ تشبیٖہ دِژمٕژ؟ شیٖن کَتھ سۭتۍ چھِ أمۍ ووٚنمُت کہِ شیٖن کیٛاہ چھُ؟ What does it mean? اَمیُک معنی کیٛاہ گوٚو؟ آنسَر لیوٚکھ اَسہِ، The poet compare snow with the defeated army. Poet یُس چھُ ولیم ؤرڈس ؤرتھ، أمۍ چھُ کمپیئر کوٚرمُت، أمۍ چھُ یہِ تشبیٖہ دِژمٕژ اَتھ شیٖنَس تَتھ آرمی سۭتۍ یُس ہٲرِتھ پَکان چھُ، which retreats and allows spring to take over. یِتھَے کٔنۍ چھُ یہِ شیٖن تہِ، یہِ چھُ پِگلیومُت، یہِ چھُ ڈِفیٖٹ گوٚمُت، یہِ چھُ بہارَس منٛز پِگلان تہٕ یہِ چھُ ایلاو کَران سپرِنٛگَس، یہِ چھُ بہارَس ایلاو کَران، یہِ چھُ اِجازت دِوان بہارَس، وَل سا رَٹ سا ژٕ میٛٲنۍ جاے۔ بیٛاکھ کوسچن چھُ، What does life in fountains mean? Fountain منٛز، کۄلَن تہٕ کرٛٲژَن منٛز زِندگی یِنۍ، اَمیُک مطلب کیٛاہ گوٚو؟ The poet personifies and uses elements to describe how nature changes and come to life when the season changes. Poet چھُ وَنان کہِ چوٗنٛکہِ وَندٕ ہسا اوس، شیٖن اوس، آبہٕ بَلایا ٲس نہٕ کُنہِ، بلکہِ اَتھ آبَس اوس شیٖن بَنیومُت۔ وۄنۍ ییٚلہِ یِمَن کۄلَن منٛز، اچھا، یِمَن کۄلَن منٛز اوس نہٕ پَکان کِہیٖنۍ آب واب، شیٖنٕے شیٖن اوس، کورَے کور اوس، یَکھ اوس، یَکھ بَستہٕ اوس، سورُے اوس جام گوٚمُت۔ اب جب کہ بہار کا موسم آیا ہے، مارچ کا موسم آیا ہے، یہِ برف، یہِ شیٖن لوٚگ پِگلٕنۍ، یِمو کۄلو مٔنٛزۍ لوٚگ آب پَکنہِ، یِمَن آیہِ نٔو زِندگی۔ یی چھُ اَمیُک مطلب کہِ سیٖزن ہسا گٔے چینج، موسم ہسا گٔے چینج، کۄلَن ہسا آو نوٚو زٮ۪و، زٮ۪تہٕ ہسا ژاو۔ اَمہِ پَتہٕ چھُ بیٛاکھ question, Tick mark the right answer. یعنی یُس صحیح جواب چھُ، اَتھ چھُ اَسہِ ٹِک دیُن۔ بہٕ ہاوٕ تۄہہِ یِتھ کٔنۍ، the پٕلو باے گوٚو داند وایَن وول نفر یا ٹریکٹر وایَن وول نفر، is at the top, پَتہٕ چھُ سلیش، ہیش چھُنہٕ اَمہِ جایہِ، bottom of the bare hill. یُس پٕلو باے چھُ، سُہ چھا ٹاپَس پٮ۪ٹھ اَتھ ہِلَس، اَتھ کوہَس چھا یہِ ٹاپَس پٮ۪ٹھ کِنہٕ یہِ چھُ اَتھ ژٔکِس تَل، یعنی باٹمَس منٛز، باٹمَس نِش، یا وَنو أسۍ دامنَس تَل؟ چوٗنٛکہِ اَسہِ چھُ ایٹ the top یا چھُ ایٹ the bottom, یا چھُ ٹاپ لیکھُن یا چھُ باٹم لیکھُن۔ چوٗنٛکہِ ٹاپَس کوٚر مےٚ اَتھ گول، یِہوٚے چھُ اَمیُک آنسَر۔ أسۍ لیکھو، The Pluh Boy is at the top of the Bear Hill. یعنی یا چھُ یہِ لیکھُن، یا چھُ یہِ لیکھُن، اَتھ یی ٹاپ۔ یِتھَے کٔنۍ چھُ there is a joy یا there is joy hash sorrow in the mountains. ماوُنٹینَن منٛز حظ چھُ جاے، خوشی چھا کِنہٕ غمگیٖن چھُ؟ جاے چھُ، أسۍ لیکھو جاے، یا چھُ یہِ لیکھُن، یا چھُ یہِ لیکھُن، دۄیو منٛز لیکھو اَکھ، جاے یوت چھُ۔ There is water either sand in the fountains. Fountain یِم چھِ، جو ندی نالے ہیں، ان میں یا ریت ہے یا پانی ہے۔ ییٚلہِ آب پِگلیو، سوری، شیٖن ییٚلہِ پِگلیو، یِمَن فاوُنٹینَن منٛز، یِمَن کۄلَن کرٛزَن منٛز چھُ واٹر، نہ کہِ سینڈ۔ أسۍ لیکھو واٹر اَتھ۔ یِتھَے کٔنۍ چھُ اَمہِ پَتہٕ بیٛاکھ کوسچن، ٹرٛوٗ آر فالٕس۔ یُس ٹرٛوٗ آسہِ، تَتھ لیکھو T، یُس فالٕس آسہِ، تَتھ لیکھو F۔ There is no water in the stream. کۄلَن کرٛزَن منٛز چھُنہٕ بالکل آب کِہیٖنۍ مارچَس منٛز۔ یہِ چھا صحیح کِنہٕ یہِ چھُ غلط؟ کۄلَن کرٛزَن منٛز چھُ آب، شیٖن پِگلیو، یہِ چھُ غلط، لہذا أمۍ لیوٗکھمُت، اَتھ لیکھو F۔ The cattle are grazing, چاروٲے چھِ گاسہٕ کھٮ۪وان۔ It is true, یہِ چھُ بالکل صحیح، بالکل چھِ چاروٲے گاسہٕ کھٮ۪وان۔ There is water in the fountains, فاوُنٹینَن منٛز چھُ آب۔ That is true also, یہِ تہِ چھُ پوٚز۔ It is raining in the poem, پویمہِ منٛز چھُ روٗد پٮ۪وان، بلکہِ روٗد چھُنہٕ پٮ۪وان کینٛہہ، آفتاب چھُ چمکان تہٕ روٗد چھُنہٕ پٮ۪وان کینٛہہ، یہِ چھُ false. The sun shines bright in the poem, آفتاب چھُ چمکان، بالکل چھُ صحیح۔ The fields are yellow, fields یِم چھِ، زٔمیٖن زِراعت یُس چھُ، یہِ چھُ لیٚدریومُت، یہِ چھُ غلط، بلکہِ چھِ تِم سبزار چھُ پرٛٮ۪تھ سایڈٕ۔ It is snowing in the poem, پویمہِ منٛز بوٗز اَسہِ کہِ شیٖن چھُ پٮ۪وان، بلکہِ شیٖن چھُنہٕ پٮ۪وان کینٛہہ۔ It is snowing, sorry, it sun shines all over the world, it's false. یعنی پرٛٮ۪تھ سایڈٕ چھُ آفتابٕے آفتاب، شیٖن چھُنہٕ پٮ۪وان کینٛہہ، روٗد چھُنہٕ پٮ۪وان کینٛہہ۔ یِتھ کٔنۍ سَپُد اَسہِ یہِ لیسن اختتام۔ انشاءاللہ نٔیِس لیسنَس منٛز کَرو بیٚیہِ مُلاقات۔ دِیِو اِجازت۔ السلام علیکم۔